دوٚپنکھ، یہِ ہسا چھُ فیس بُک۔ یِم چھِ زٕ وٲڈ، اکھ چھُ فیس تہٕ بیٚیہِ چھُ کیٛاہ؟ بُک۔ یُس یہِ فیس چھُ، وجوہ یومئذ علیہا غبرہ۔ واریاہ بُتھۍ آسن تمہِ دۄہ یِمن زن کیٛاہ آسہِ؟ گھبراہٹ، یا رسول اللہ۔ ترہقها قترہ، اولئک هم الکفرۃ الفجرہ۔ سیٲہی آسہِ یِمن بُتھٮ۪ن کھٔژمٕژ۔ یِمٕے حض چھِ کٲفِر، یا رسول اللہ صلی اللہ علیہ وسلم۔ وجوہ یومئذ باسرہ۔ تمہِ دۄہ آسن کینٛہہ بُتھۍ واریاہ اُداس، یا رسول اللہ۔ تظن ان یفعل بها فاقرہ۔ یِم زن گُمان آسن کران، شاید ہسا گژھِ اسہِ سۭتۍ کُس معاملہٕ یُس زن سون کمر پھٕٹراو۔ فیس بُک، اتھ فیسس متعلق تہِ چھُے ژےٚ خیال تھاوُن۔ یۄس حقیقی بُک چھِ بیان کٔرمٕژ محمد رسول اللہ، یۄس حقیقی بُک بیان کٔر پروردگارن۔ وکل انسان الزمناہ طائرہ فی عنقہ۔ پرٛٮ۪تھ کٲنٛسہِ انسانس تھاوو أسۍ تٔمۍ سٕنٛز نامہ اعمال، تٔمۍ سٕنٛز کتاب گردن لٹکٲیِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ونخرج لہ یوم القیامہ، اور سۄ یی نٮ۪بر کڑنہٕ کتہِ؟ قیامتس اندر۔ کتابا یلقاہ منشورا، کھوٗلِتھ آسہِ سۄ کتاب۔ اور اللہ تعالیٰ ہس ونان، اقرأ کتابک، پر سا پنُن نامہ اعمال، پر سا پنٕنۍ کتاب۔